وننایہِ مآب رسالت مآب۔ صلوات۔ وۄنۍ سپنم داوود لوہان۔ سٲری ؤنِو، ووٚنمُت آسُن نعت خوان بٔنِتھ مآب۔ وننایہِ تہِ رسالت مآب۔ صلوات۔ لب شگفتگی۔ ؤلِو ہٮ۪مو نعتِ مقبول رحمت للعالمین بر زبان مثالا مرسالا۔ لب شگفتگی مثالا، گلشن مثالا۔ صلوات۔ لب شگفتگی مثالا، گلشن مثالا۔ صلوات۔ جناب زینب سلام اللہ علیہا کٔرِن سارنٕے ہٕنٛز حٲضری قبوٗل۔ مولا سٕنٛدۍ شوق درٛیِم، ژوٗرِم، پٲنٛژمِس دٲیرَس تام، ییٚمِس ییٚمِس کۄٹھٮ۪ن پٮ۪ٹھ بَنہِ بِہُن۔ جناب زہرا کَریو دیٖنہٕ دُنیا آباد، مولا سٕنٛدۍ نٲدۍ بِہِو کۄٹھٮ۪ن پٮ۪ٹھ برٛونٛہہ کُن، برٛونٛہہ کُن بُلند اکھ صلوات۔ مےٚ ژَلیٚم داغہِ سیاہ کٲری، لولویہِ لالو، لولویہِ۔ مےٚ ژَلیٚم داغہِ سیاہ کٲری لالو، ہار لولویہِ۔ صلوات۔ یہِ ناو ہٮ۪نہٕ وۄنۍ زَن ووٚن مارُن۔ سپن تر و تازٕ۔ وۄنۍ زَن ووٚن وازو۔ یہِ ناو ہٮ۪نہٕ سپن تر و تازٕ۔ باغ باغ پھۄلو۔ تلا کس کس اُمید سُہ کڑِ اتھٕ نٮ۪بر۔ جناب سٕنٛدِ شوقہٕ وۄنۍ فی الحال زن گُلو، فی الحال زن گُلو۔ ؤنِو، ؤنِو۔ تلا تُہۍ تہِ ؤنِو، معزز جناب زہرا کٔرِو دیٖن و دُنیا آباد۔ سپن تر و تازٕ۔ اگر تگہِ ونُن رس رس، باغ باغ پھۄلو، باغ باغ پھۄلو۔ فی الحال زن گُلو، فی الحال زن صلوات۔ تھکاوٹ ما حض چھِ؟ ہاں؟ یہِ تھکاوٹ گژھِ دوٗر پہن، بُلند کٔرِو بیٛاکھ صلوات سٲری۔ بہٕ حض وَنو زُو پَنُن وقت مۄکلیو، مۄختصر۔ اگر بہٕ بیٛاکھ برخاست وَنہٕ، تٔتھۍ سۭتۍ مۄکلہِ وقت۔ لہذا وۄنۍ بوٗزِو تُہۍ جناب زہرا کٔرِو۔ فرماوان عظیٖم صٲب، ؤنِو تیٚلہِ اَکہِ لَٹہِ وَنوس۔ سپن تر و تازٕ، باغ باغ پھۄلو، باغ باغ پھۄلو۔ کسُن تہان گژھِ معطر جناب سٕنٛدِ ناو ہٮ۪نہٕ، فی الحال زن گُلو، فی الحال زن۔ صلوات۔ یا اللہ، شفیع عظمت جناب زینب سلام اللہ علیہا، عظمت فاطمہ زہرا سلام، یِم سٲنۍ استاد وُنیُک تام یِمو یتھ مشن امام حسینس رٲچھ کٔر تہٕ اَسہِ تام واتنووُکھ۔ وٕنکیٚس یِم مرثی پران، یا خۄدایَن پننِس جوارِ رحمتس کُن نی، خۄدایا یِم پننِس جوارِ رحمتس کُن نیٖتھکھ، تِہنٛز قبرٕ کر پُر نوٗر۔ یِم وٕنکیٚس یِمن ہٕنٛز یِم مرثی، خۄدایا تِہُنٛد سایہِ تھاو موٗجوٗد۔ اکھ صلوات سوٗزِو۔ بس۔ دپان تسُنٛد ہٮ۪مہٕ ناو۔ بہٕ کیٛاہ وَنہٕ، مےٚ چھُ ہوٚٹ آز لوٚگمُت، مگر یقیناً دپان ذاکر، اگر تسُنٛد ناو کانٛہہ ہیٚیہِ، کسُنٛد؟ رحمتاً للعالمین سُنٛد، یعنی دہانس پٮ۪ٹھ تس جناب سُنٛد ناو چھُ یِوان، خداوند کریم چھُ تٔمِس انسانس جناب داوود سُنٛد لعن عطا کران۔ وۄنۍ سپنم داوود لعان، ون نادِ رسالت مآب گلشن مثالا۔ دپان یُتھُے ناو ہٮ۪مہٕ، یُتھُے تس جناب سُنٛد شان ونہٕ، امہِ خٲطرٕ چھُم درکار خۄدا گوٚژھُم نظرِ رحمت کرٕنۍ، سُے جناب داوود سُنٛد لعان آواز گوٚژھُم عطا کرُن، پتہٕ ونہٕ ہا نعتِ رحمت لل۔ گلشن مثالا، کیازِ؟ امہِ ناوٕ سۭتۍ چھُنہٕ داوودی لعنٕے یوت عطا گژھان کینٛہہ، بلکہ امہِ ناو ہٮ۪نہٕ، امہِ ذِکرٕکۍ برکت چھُ خداوند کریم دَدِ متٮ۪ن باغن بہار عطا کران۔ سپن تر و تازٕ۔ اکھ گوٚو تر، بیٛاکھ گوٚو تازٕ۔ یِم چھِ زٕ لفظ، اکھ صلواتھا پٔرِو تُہۍ۔ کیٛاہ کر جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ ییٚلہِ یہِ باغبان صُبحٲے باغس منٛز چھُ گژھان، پتہٕ چھُ یہِ اتھ باغس پھیران آسان۔ کینٛہہ پوش چھِ تِم، یِم زن تازے پھٔلمٕتۍ چھِ آسان، مگر خداوند کریم سٕنٛز رحمت شبنم چھِ یِمن پوشن پٮ۪ٹھ آسان۔ دپان ییٚمہِ ساتہٕ یہِ شبنم یِمن پوشن پٮ۪ٹھ چھُ آسان، امہِ سۭتۍ چھُ پوش پھۄلٲنی، بیٚیہِ چھُ یہِ پوش امہِ سۭتۍ زیادَے خوٗبصوٗرت باسان۔ بہرحال وٕچھُن گژھِ، خۄدا کٔرِنۍ اَسہِ تہِ جناب زہرا سلام اللہ سٕنٛدِ برکت یِہوٚے عرفان عطا۔ ذٲکر ونان، جناب سٕنٛدِ ناو ہٮ۪نہٕ چھُنہٕ بہارٕے یوت لگان کینٛہہ، جناب سٕنٛدِ ناو ہٮ۪نہٕ یوت چھُنہٕ پوشٕے یوت پھۄلان کینٛہہ، انسان سُنٛد دل چھُ پھۄلٲنی، سۭتۍ سۭتۍ چھُس خۄداوندِ کریم رحمتٕکۍ دروازٕ تہِ یَلہٕ کران۔ باغ باغ پھۄلو فی الحال زن گُلو۔ تِتھے پٲٹھۍ پھۄلہٕ بہٕ تہِ، یِتھ پٲٹھۍ اتھ باغس منٛز پوش چھُ پھۄلان، کسٕنٛدِ ناو ہٮ۪نہٕ؟ رحمت لل۔ صلوات پرو۔ ہرگاہ سمن سخندان دس بدس، تِہُنٛد وصفا ادا کرُن چھُ مجالو، کیازِ تُہنٛدِ جناب سٕنٛدے قدم پٮ۪ن اسہِ یہِ زٔمیٖن۔ اگر تگہِ ونُن رس رس، سپٕنۍ حٲصِلو، سپٕنۍ حٲصِلو، اسہِ یہِ زٔمیٖن سپٕنۍ حٲصِلو۔ کُس کُس ونہِ جناب سٕنٛدِ شوقہٕ سبزُک مخملو، سبزُک۔ بھائی صاحب، صلوات۔ دپان ییٚلے تٔمۍ قدم ترٛوو، ییٚلے تٔمۍ جنابن قدم ترٛوو، تیٚلے گٔے یہِ زٔمیٖن خلق زن سبزُک مخمل۔ اکھ صلوات پرو۔ اما وار بوٗزتو یِم تُہنٛدِ محبتُک ہوا چٮ۪وان۔ تلہ رس رس ووٚن موضوع جنتس سزاوار، جنتس یِم تُہنٛدِ محبتُک ہوا چٮ۪وان سزاوار، تِمے جان۔ صلوات۔ تُہۍ تہِ ؤنِو، تُہۍ تہِ ؤنِو۔ یِم تُہنٛدِ محبتُک ہوا چٮ۪وان سزاوار، تِمے جان۔ ؤنِو وُن موضوع مکانے مکانے تِمن پگاہ جنت صاف۔ صلوات۔ بس۔ کیٛاہ کرٕ وُن موضوع مرثی پے۔ اما یہِ مصرٕ وَن، اگر یُتُے تہِ پَرٕ، خدا تہٕ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ اما ییٚلہِ قیامتس منٛز آسن انسان اہلِ محشر، کینٛہہ لُکھ آسن تِم سید الابرار فی یوم القیامہ، یِم آسن سردارو منٛز، یِہُنٛد بُتھ آسہِ آفتابٕکۍ پٲٹھۍ پرٛزلان۔ اگر خداوندِ کریٖمن انشاءاللہ أسۍ تہِ تتھ منٛز ٲسۍ تھٲومٕتۍ، سٲنۍ ہمسایہِ ونن، خدایا یِم کم؟ فلان ابن فلان، اے، یہِ حض چھُ فلٲنۍ ٹینگنُک، یہِ حض چھُ فلٲنۍ بارہامیُک، یہِ حض چھُ سُمربُگُک، یہِ حض چھُ فلٲنۍ علاقُک۔ مگر خدایا، یُتھ نوٗرا وُچھ نہٕ مےٚ أمِس، از کیٛازِ أمِس یہِ نوٗر؟ کرا بہٕ عرض ہُنٛد موضوع؟ ندایہِ یِم آسان جعفری روزِ شمار تِمن۔ یس یس امیر المومنین سٕنٛز اُمید، سٲری ونن پرٲرِتھ رحمانے کرِ نارس گلزار کھلے۔ یِم آسن۔ یِم آسن جعفری روزِ شمار تِمن۔ خلیل الرحمن چرنارس گلزار خلیل۔ بس۔ کرِ نارس گلزار خلیل الرحمن۔ آ محبوب۔ اَسہِ چھنا اُمید، عزادارو؟ خدایا شفیع شی آغا امیر المومنین خلیل الرحمن، ییٚمۍ حضرت ابراہیمس تہِ نارس کوٚر گلزار۔ اما پنُن بیمار اوسُس نارس منٛز۔ خدایا شفیع شی یِہوٚے آغا امیر المومنین۔ یس ییٚتہِ حاجتھا تس تہِ تھاو روا۔ یُس ییٚتہِ کورِ مولا یِہٕنٛز کورِ کرُکھ بجاہ تہٕ آباد۔ ؤنِو جناب سکینہ ہٕنٛدۍ ناو اکہِ لٹہِ۔ کیازِ جناب سکینس ٲسۍ خٲمہٕ نارٕ سۭتۍ جامہٕ دزان۔ اللہ اکبر۔ حضرت زینب تھٔچ ودان، بابا، ژےٚ حضرت ابراہیمس کوٚرُتھ نارس گُلزار۔ اے بابا، بہٕ آیسَے نارس منٛز ہٮ۪نہٕ۔ آ محبوب یِم آسن جعفری روزِ شمار تِمن۔ اگر کانٛہہ بیمار چھُ یا بیمار دار چھُ، اگر نہٕ تکلیف گژھٮ۪س پننہِ جایہِ، کٔرۍ حرکت۔ رحمان کرِ نارس گلزار خلیل۔ اہم موضوع اتھ ودنس۔ خدا تہٕ جناب زہرا تھٲینم استاد ذاکرین ہُنٛد سایہِ موجود۔ بہٕ وَنہٕ زُو۔ خلقو یِم آسن جعفری، جعفری کم؟ یِم امام حسینس ودن، یِم تس غریبس جناب زہرا سۭتۍ یلہٕ کرن۔ مےٚ چھنہٕ پَے، دی چھم جناب زہرا سلام اللہ علیہا سُنٛد راوی روایت کران، از آسہِ جناب زہرا نیزن پتہٕ پتہٕ۔ اما اکھ نظر کران نیزس کُن، بیاکھ نظر کران تتھ بدنس کُن، یُس وٕنکیٚس تہِ وتہِ پٮ۪ٹھ چھُ ڈولان، یُس وٕنکیٚس تہِ وتہِ پٮ۪ٹھ چھُ ڈولان۔ یِم آسن جعفری تِمن۔ کرِ نارس گلزار خلیل۔ یہِ خاک امام حسین، بس بہٕ وَنہٕ زُو اَتھ بدلس۔ فقیرا، مےٚ دیُت خاک امام حسین ناو۔ بس یہِ باغبان صُبحٲے نظرِ گژھان اتھ پننِس باغس۔ بس یِتھے زُو مےٚ لٔگِو نثار۔ اللہ اکبر۔ یقیناً کُنہِ اوس ذاکر ونان، امیر المومنین چھُ باغس رنگہٕ رنگہٕ ودان۔ مولہٕ یوت نہٕ کینٛہہ، اتھ باغس چھُ وٕنکیٚس خاک مٔلِتھ ودان حضرت زہرا۔ کِتھ پٲٹھۍ آسہِ ودان؟ ودان پوترو۔ یہِ کِژھ پھۄلے لٔجی حسین مےٚ۔ اے قاری سفیدہ روزا یہِ سادٕ۔ حضرت زہرا سٕنٛدِ پوترٕ دٲدِس تھر ودان، مےٚ سا جنت ماتم سراے گٔیے۔ حسین میانیو۔ بہٕ کتہِ کتہِ ژھانڈتھ موج لٔج۔ یقیناً جناب زہرا ودان، آ ودان، بہٕ ما پٔکِتھ چھساے ہٮ۪کان۔ مورِ مالہِ میانیو۔ ژےٚ پاس مقبر کٔرِ ہاے موج۔ أکِس أکِس کورِ مٲلِس، أکِس أکِس پوٚتُر مٲلِس کران، ہا خۄدایا، پوٚتُر دود چھُ ماجہِ۔ ہے، وٕنکیٚس آسہِ جناب زہرا، پوٚتُر دود چھُ ماجہِ۔ یا نرِ ہتھ تُلو جناب زہرا سۭتۍ۔ دود چھُ ماجہِ۔ سیٖنہٕ وٲے تھاوٕنۍ بِہار۔ دود چھُ ماجہِ۔ سیٖنہٕ وٲے، سیٖنہٕ وٲے۔ اَہُنٛد موضوع۔ سیٖنہٕ وٲے ؤنِو حالا۔ تھاوان پوٚتُر دود نہٕ حال تھاوان، پوٚتُر دود نہٕ حال تھاوان۔ یہِ پوٚتُر دۄکھ وٲنِج یہِ چھُ یِوان زانٛہہ بہٕ حالو۔ پوٚتُر دۄکھ وٲنِج چھُ یِوان۔ آو پیش جج فاطمس۔ یا تُہۍ ؤنِو، مےٚ چھِ درٛیٖمہ وَس، بہٕ وَنہٕ تنہا، بہٕ وَنہٕ تنہا۔ پوٚتُر دادیُک مُشکِل۔ ؤنِو، یَس یَس توفیٖق چھُ۔ حضرت زہرا سٕنٛدِ پوٚتُر دٲدِس تھل لیلہٕ کران ٲس مےٚ تلو لیلہٕ کا۔ جناب زہرا، لیلہٕ کران۔ سٲری بِہِو پتھر، بہٕ وَنو زوتھ وَدنَس۔ اللہ اکبر۔ لیلہٕ کران ٲس میٚژِ تلو۔ ییٚلہِ صدا بوٗزُن، موج لٔجیو۔ چانہِ مۄکھٕ گرٛٹہٕ پھیوٗرُم نا حسین۔ لیلہٕ کران۔ اللہ اکبر۔ لیلہٕ کران ٲس میٚژِ تلو۔ کیٛاہ ٲسٕس ودان؟ حسین، بہٕ آسے سۄرگہٕ۔ لیلہٕ کران ٲسمٕژ۔ ادٕ سۄرگہٕ دایہِ پوٚتُر مایہِ، وٲژ کربلا، وٲژ کربلا۔ لیلہٕ کران، لیلہٕ کران۔ سۄرگہٕ درٛایہِ پوٚترٕ مایہِ، وٲژ کربلا، ژھٹان آہُ نالہ۔ حسین، برا خدا دِتم اَکُے آو۔ بس، مےٚ چھُ یقیٖن، یہِ چھا مولا سٕنٛز۔ بس، یہِ رِوایت پَرٕ، بس زٕ یا ترٛےٚ مِصرٕ، بس ووٚن موضوع۔ یِم تور گٔے خدایا، تِمن کر بیٚیہِ نصیٖب۔ یِم نہٕ گٔے، تِمن کر جلدی نصیٖب۔ یِمو وُچھ، تِمن پیٚیہِ یاد۔ دپان، أکِس جایہِ چھُ امام حسینُن قتل گاہ، ییٚتٮ۪تھ امام حسین شہیٖد کوٚرُکھ، بیٚیِس جایہِ چھُ امام حسینُن روضہٕ۔ زائرن ہُنٛد ونُن چھُ، دپان، اتھ درمیان چھِ 10 یا 12 قدمن ہُنٛد فٲصلہٕ۔ نہ، جوان ودن نہ، کورِ مٲلۍ ودن نہ، پوٚترٕ مٲلۍ ودن نہ۔ آ خدایا، 10 یا 12 قدمن ہُنٛد فٲصلہٕ۔ تۄہہِ چھا پَے کیٛازِ؟ ییٚلہِ جناب زہرا وٲژ، دوٚپُس، پوٚترا، حسین برا خدا دِتم اَکُے آو۔ پوٚترا، مےٚ سۭتۍ کر اَکٕے کَتھ۔ راوی روایت کران، امام حسینُن بدن، ییٚتٮ۪تھ امام حسین شہیٖد اوسُکھ کوٚرمُت، تتہِ پٮ۪ٹھ ییٚتٮ۪تھ تام دفن چھُ، امام حسینُن بدن اوس وۄتھان تہٕ پٮ۪وان، وۄتھان تہٕ پٮ۪وان اوس۔ ییٚلہِ جناب زہران وُچھ، اللہ اکبر، ییٚلہِ جناب زہران وُچھ امام حسینُن بدن وۄتھان تہٕ پٮ۪وان، حضرت زہرا ؤژھٕس، اتھ ژٕ کیٛازِ ارٕ سر کران پوترو؟ ہے، بہٕ وُچھ کُس کُس تُلہِ نرِ۔ بہٕ ہسا سمکھٕ یِہے سۄے موج۔ کیٛاہ ووٚن جناب زہران؟ حسین میانیو، بابا سۄرگہٕ درٛاے ساے، سمکھٕنہِ آے ساے۔ مےٚ ما ؤنِو موضوع۔ بابا سۄرگہٕ درٛاے ساے، سمکھٕنہِ آے ساے، ولو حسین میانہِ۔ أکِس أکِس جوانس کرالو، أکِس أکِس کورِ مٲلِس کرالو۔ اگر نہٕ تکلیف گژھِ، استاد روٗزِتھ ونان یلہٕ کران، ژےٚ کتھ جایہِ ترٛٲوتھم زلو، ژےٚ کتھ۔ خدایا، ماجن چھا روشان پوترو ژےٚ کتھ۔ رنگ رنگ کٔرۍ ییٚلہِ پوترٕ ماجہِ، موج لٔج یو ژےٚ کتھ۔ یِہوٚے ما آسہِ سُہ وقت، یِہوٚے ما آسہِ سُہ وقت۔ آ موج لٔج یو ژےٚ کتھ۔ یِہوٚے ما آسہِ سُہ وقت، ییٚلہِ وۄنۍ آسہِ دِوان جناب زہرا، ووٚنُس پوترو، مرنہٕ چانہِ رٲوٕم واتھ اَکٕے کتھ کر۔ پرزنان سارِ رستہِ پوترو چھا ساتھ۔ ؤلِو کیٛاہ ووٚن وٕنکیٚس جناب زہران؟ موج لٔج یو، مےٚ چھُ نا مول آمُت نالہٕ موٚت کار۔ کَرہے کامے رَس رَس بدنام۔ رَس رَس بدنام کَرہے کامے۔ رَس رَس بدنام۔ آ حسین میانیو۔ آ حسین میانیو۔ رَس رَس بدنس۔ آ حسین میانیو۔ رَس رَس بدنس کڑ۔ رَس رَس بدنس۔ رَس رَس بدنس۔ اوترو مےٚ چھُنا لول آمُت کانٛہہ۔ رَس رَس بدنس کانٛہہ۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوم۔